اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زن تۄہہِ عزیزن پتہ چھےٚ کہِ آز چھِ ولادت امام حسن مجتبیٰ علیہ السلام والسلام۔ یتھ مناسبتس پٮ۪ٹھ کینٛہہ تذکرات، کینٛہہ نکات، کینٛہہ تاریخِ زندگی کرو أمِس جناب سٕنٛز تۄہہِ عزیزن ہٕنٛدِس خدمتس منٛز آز عرض۔ تہٕ گۄڈٕ کیٛاہ وَنہِ مےٚ ہیوٗ ادنیٰ طالبِ علم أمِس امام حسن مجتبیٰ علیہ السلامس متعلق، ییٚمِس متعلق پانہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، "ان الحسن والحسین سید الشباب اہل الجنہ"۔ بے شک چھُ یہِ سُے امام حسن تہٕ سُے امام حسین علیہ السلام، یِم پگاہ جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار چھِ۔ تہٕ یُس جنتہٕ کٮ۪ن جوانن ہُنٛد سردار امام حسن علیہ السلام، ییٚمِس پانہٕ دی پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یہِ درجہٕ، تٔمۍ سٕنٛز مےٚ ہیوٗ اکھ ادنیٰ طالبِ علم، أمۍ سٕنٛز تعریٖف کرُن، أمۍ سٕنٛز تعریٖف بیٲنی کرٕنۍ، زندگی بیان کرٕنۍ، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھٕے یوٗتاہ عرض۔ اگرچہِ جناب جلال الدین سیوطی تہِ اتھ متعلق عرض کران، تۄہہِ چھُوا پتہ یہِ کٕہٕنٛز فضیلت چھےٚ؟ تۄہہِ چھُو پتہ یہِ کٕہٕنٛز ارزش چھےٚ؟ یہِ چھُ حضرت امام حسن مجتبیٰ علیہ السلام والسلام سٕنٛز ارزش۔ جلال الدین سیوطی ونان، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، تٔمِس ہیوٗ بوٚڑ بار عالم فاضل، سُہ ونُن یِژھ کتھ، تہٕ بہٕ کُس گوس یہِ ونن وول أمۍ سٕنٛز فضٲیل، أمۍ سٕنٛز کرامات؟ مگر امام حضرت جلال الدین سیوطی فرماوان پننہِ تاریخ چہِ کتابس منٛز، تۄہہِ چھُو پتہ امام حسن علیہ السلام کُس چھُ؟ امام حسن علیہ السلام چھُ اخلاقس منٛز امتیاز درجہٕ تھاوان، ساروی کھۄتہٕ تھوٚد درجہٕ تھاوان۔ یوٗتاہ اوس امام حسن علیہ السلام سُنٛد اخلاق اصل۔ مےٚ کیٛازِ اوٚن یتھ منٛز اخلاقُے آز بحث؟ میون ہر کانٛہہ پروگرام یُس یِوان چھُ، حتماً چھُ آسان تتھ منٛز اخلاقٕچ کتھ ضروٗری۔ تہٕ ماہِ رمضانس منٛز تہِ ونے اسہِ اکھ نکات حضرت زہرا سلام اللہ علیہا سُنٛد، فرماوان ٲس کہِ رمضان چھُ اسہِ ہیٚچھناوان اخلاق۔ تمے موٗجوٗب دیُس تھوڑا سا تذکر دِمو آز بیٚیہِ رژھا أتھۍ اخلاقس متعلق کہِ حضرت امام حسن مجتبیٰ علیہ السلام سُنٛد اخلاق کتھ درجس پٮ۪ٹھ چھُ۔ فرماوان جلال الدین سیوطی کہِ حضرت امام حسن علیہ السلام سُنٛد یُس امتیاز درجہٕ چھُ اتھ اخلاقس منٛز، فرماوان أمۍ سٕنٛدۍ فضٲیل عرض کرٕنۍ چھنہٕ کتھ، أمۍ سٕنٛدۍ فضٲیل ونٕنۍ چھنہٕ لۄکٕٹ کتھ، یہِ چھُ واریاہ تھوٚد۔ کیازِ اخلاقس منٛز اگر أسۍ وٕچھو، ساروی کھۄتہٕ بُلند درجس پٮ۪ٹھ اوس حضرت امام حسن مجتبیٰ علیہ السلام، اکھ بُزرگ باوقار، با ایمان، بُرُدبار، واریاہ زیادٕ فضٲیل امام حسن مجتبیٰ علیہ السلام سٕنٛدۍ یِم عرض کران۔ تہٕ أتھۍ منٛز اکھ یِتھے کٔنۍ کہانی عرض یِوان کرنہٕ، حضرت امام حسن علیہ السلام کوٗتاہ بُرُدبار، کوٗتاہ نرم دل، کوٗتاہ فہم۔ دپان اکہِ دۄہ آیو اکھ شخصا شام پٮ۪ٹھ، سُہ سوزے معاویہ ہن اور، مدینہ سوزے معاویہ ہن۔ یُتھُے سُہ مدینہ ووت، وُنہِ اوس سُہ مدینس منٛز امام حسن علیہ السلامس سمکھنٕے، تہٕ أمۍ لوگ امام حسن علیہ السلامس فحش کلٲمی لاگٕنۍ، مطلب لیٚکہٕ لاجنس کرنہِ، واریاہ زیادٕ بد کلٲمی کٔرٕن۔ امام حسن علیہ السلام چھُ واریاہ زیادٕ مسکراہٹ سان ژھۄپہٕ کٔرِتھ۔ وۄنۍ یُتھُے ہُمۍ نفرن امام حسن علیہ السلامس باسیو کہِ یہِ تھوٚک وۄنۍ لیٚکہٕ کٔڑۍ کٔڑۍ، أمۍ مۄکلایہِ وۄنۍ لیٚکہٕ کٔڑِتھ، امام حسن علیہ السلام چھُس فرماوان، مےٚ باسان ژٕ چھُکھ مسافر، واریاہ دوٗرِ پٮ۪ٹھ چھُکھ آمُت، ژےٚ ما چھے گرٕچ ضروٗرت؟ وَلہٕ بہٕ دِمے گرٕ۔ کھٮ۪ن چٮ۪نٕچ ما چھے ضروٗرت؟ وَلہٕ بہٕ دِمے کھٮ۪ن چٮ۪ن۔ ژےٚ ما چھے قرضٕچ ضروٗرت؟ مطلب قرض ما چھے کٲنٛسہِ ہُنٛد؟ وَلہٕ بہٕ والے سُہ قرض نکھٕ۔ اگر ژٕ کُنہِ مُشکِلاتس منٛز پھٔسِتھ چھُکھ، وَلہٕ بہٕ کرے سُہ مُشکِلات حل۔ دَپان یُتھُے یہِ اِنسان وٕچھان امام حسن علیہ السلام سُنٛد یہِ رفتار، گُفتار، چالو چلن، کردار، اخلاق، یہِ گژھان پریشان، ہے، مےٚ اوس نہٕ ہُتہِ ووٚنمُت اکھ أمۍ سُنٛد کردار، ییٚتہِ کیازِ بہٕ بیٛاکھ کردار وٕچھان؟ دَپان اَمے دم چھِ پٮ۪وان امام حسن علیہ السلام سٕنٛدٮ۪ن قدمن منٛز تہٕ وَنان چھُس، جان وندے، مےٚ چھےٚ اُمید کہِ ژٕ بخچہم ضروٗری۔ تہٕ امام حسن علیہ السلامس چھُ امام، سُہ کیازِ بخچہا نہٕ؟ یِم ٲسۍ پرٛٮ۪تھ کٲنٛسہِ بخچان۔ یہِ چھُ اکھ لۄکُٹ مۄکُٹ واقعہ أمِس امام حسن مجتبیٰ علیہ السلام سٕنٛدِس تتھ اخلاقس پٮ۪ٹھ۔ تہٕ اخلاق کیُتھ گژھِ آسُن، اتھ خٲطرٕ چھُ اسہِ نِش امام حسن علیہ السلام اکھ اصٕل نُقطہٕ، اکھ اصٕل رول ماڈل، اکھ اصٕل چیٖز، ییٚمِس کُن نظر ترٲوِتھ اکھ انسان، اکھ جوان اخلاق ہیٚچھِ۔ پرٛٮ۪تھ کٲنٛسہِ جوانس چھُ دعویٰ کہِ سُہ ونہِ، بہٕ چھُس امام حسن علیہ السلام سُنٛد غلام، بہٕ چھُس امام حسن علیہ السلام سُنٛد پیروکار۔ ییٚلے أسۍ اقرار کرو، تیٚلے ہٮ۪کو أسۍ بٔنِتھ، کیازِ اقرارس منٛز چھُ اکھ الگ طاقت آسان۔ اقرار چھُ بناوان، مگر سٲنِس یتھ زندگی منٛز، سٲنِس یتھ معاشرس منٛز چھُنہٕ اسہِ منٛز کانٛہہ شخصٕے تیار وُنیُک تام گوٚمُت کہِ یُس پننِس پانس ونہِ ہا کہِ بہٕ چھُس امام حسن علیہ السلام سُنٛد مانن وول، بہٕ چھُس امام حسن علیہ السلام سُنٛد پیروکار۔ انشاءاللہ امید کرو، دعا کرو خدایس کُنتھ کہِ ییٚمے 15مہِ شعبان، 15مہِ رمضان کہِ پاسہٕ، ییٚمے شبِ 15مہِ کہِ پاسہٕ، 15مہِ رمضان کہِ پاسہٕ، یِم زن مغفرتٕکۍ دۄہ چھِ، خداوندِ کریم کرِ اسہِ امام حسن علیہ السلام سٕنٛدٮ۪ن پیروکارن منٛز تہٕ امام حسن علیہ السلام سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکنُک کرِ اسہِ توفیق عطا۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔